اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ Class 10th, subject history, topic print culture and the modern world. بیٹو، اگر أسۍ امیجن کرو پننہِ جایہِ، imagine a time before the coming up of print. Print itself has a history. How social lives and culture changed with the coming up of print. بیٹو، the first printed books. بیٹو، بکس کی پرنٹنگ وہ پہلے کہاں شروع ہوئی؟ بکس کی پرنٹنگ پہلے چائنا سے شروع ہوئی۔ ٹھیک ہے بیٹو، تمہِ وقتہٕ ٲس چائناہس اندر ہینڈ پرنٹنگ سسٹم، یعنی کہ کتاب ٲس یِوان اتھو سۭتۍ لیکھنہٕ۔ In 594 AD, wood block printing system گوٚو تتہِ انٹروڈیوس، یعنی کہ وُڈ بلاک، وُڈ لیٹرس ٲسۍ آسان اور تتھ پٮ۪ٹھ اوس یِوان اِنک اپلاے کرنہٕ اور پتہٕ اوس یِوان پیپر، تمہِ وقتہٕ اوس چایناہس اندر پیپر موجود، تہٕ یُس یہِ پیپر اوس، یہِ اوس پٮ۪وان اتھ پٮ۪ٹھ رب کرُن۔ کتھ پٮ۪ٹھ؟ یِمن لیٹرن پٮ۪ٹھ۔ کیازِ گۄڈٕ اوس یِوان یِمن وُڈن لیٹرسن پٮ۪ٹھ اوس یِوان اِنک اپلاے کرنہٕ، تتھ پٮ۪ٹھ پتہٕ اوس یِوان شیٖٹ تتھ پٮ۪ٹھ رب کرنہٕ اور پرنٹ اوس لگان بیٹو کتھ پٮ۪ٹھ؟ شیٖٹس پٮ۪ٹھ۔ مگر یہِ شیٖٹ اوس نہٕ موٚٹ کینٛہہ، یہِ شیٖٹ اوس زٔوِل، اتھ ٲسۍ پورس، اتھ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ ہولز۔ ٹھیٖک چھا بیٹو؟ اور تمہِ وقتہٕ گٔے کُس بُک انٹروڈیوس؟ بیٹو، تتھ بُک چھُ ناو ایکارڈین بُک۔ تمہِ پتہٕ یُس بہٕ تھوڑا ریمائنڈ چھُس دِوان، اس سمے کیا تھا؟ چائناہس منٛز اوس bureaucratic system, huge bureaucratic system. Bureaucrats means government officers. تمہِ وقتہٕ ٲسۍ یِوان ریکروٗٹ کرنہٕ سِول سٔروِس ایگزامینیشن تھرٛوٗ، اوس گژھان ایمپلایمنٹ۔ اور ییٚلہِ ایمپلایمنٹ گژھان ٲس، بُکٕس آسہٕ یِوان چھاپنہٕ۔ Books were printed for exam preparations. کِتاب آسہٕ یِوان چھاپنہٕ کَمہِ خٲطرٕ بیٹو؟ کہِ بَچہٕ کَرن أتی پریپریشن، کیٛازِ تِمَن اوس ایگزام پٮ۪وان کالِفاے کَرُن، یِم ڈِزایَرڈ کینڈِڈیٹس آسان۔ As the number of candidates appearing for the test, کیٛازِ پرٛٮ۪تھ أکِس چھِ آسان پَنٕنۍ چاہت کہِ بہٕ نَتہٕ بہٕ تہِ گژھٕ ہا ٹیسٹَس منٛز کالِفاے کَرُن، ایگزامَس منٛز کالِفاے کَرُن اور مےٚ میلہِ ہے روزگار۔ اور اَمہِ سۭتۍ میوٗل اَکھ فروغ اَکھ کَتھ؟ پرنٹ کلچرس۔ ٹھیٖک چھا بیٹو؟ اور کِتاب لَجہِ چھپوٕنۍ۔ ریٖڈِنٛگ بِکیم اے، یہِ بَنے اَکھ لیجر ایٚکٹِوِٹی۔ اَمہِ پَتہٕ گٔے کٲم، یِم مٔرچَنٹٕس ٲسۍ، یِم تجارت پسنٛد اِنسان ٲسۍ، used to read books for trade information. یِم تہِ لٔگۍ پَتہٕ کِتاب پَرنہِ کَمہِ خٲطرٕ؟ فار ٹرٛیڈ اِنفارمیشن باپتھ۔ Picture stories, plays, fictional stories, plays, stories, یِمن پٮ۪ٹھ آیہِ بیٹو کِتاب چھاپنہٕ، یِمن پٮ۪ٹھ آیہِ بُکٕس لیکھنہٕ تہٕ پتہٕ آیہِ پرنٹ کرنہٕ۔ ٹھیٖک چھا بیٹو؟ Mechanical printing presses were imported to China, imported to China from Western nations. یعنی کہ ویسٹرن نیشنز اندر، ویسٹرن ممالک چھِ، اَتہِ اوس ٹیکنالوجیکل اِمپروٗمٮ۪نٛٹ ییٚلہِ گوٚو، اور پتہٕ کیٛاہ گٔے کٲم؟ پتہٕ آو میکینِکل پرنٹنگ پریس، یہِ آو اِمپورٹ کرنہٕ، were imported to China, were imported to China from Western nations. ٹھیٖک چھا بیٹو؟ Shanghai became the hub of new print culture. بنیو Shanghai hub of print culture. Buddhist missionaries, Japan کِتھ کٔنۍ ووت پرنٹ کلچر؟ ٹھیٖک چھا بیٹو؟ بُدھسٹ مِشنریز، یِمو کوٚر بیٹو ٹرٛاوٕل چاینا پٮ۪ٹھ کوٚت؟ جاپان۔ اور تَتہِ کوٚرُکھ اِنٹرڈیوٗس پرنٹ کلچر اور تِمو کوٚرُکھ یہِ ایٚکسیپٹ۔ یعنی کہ ڈایمنڈ سوترا بنے، became the first Japanese book، آیہِ پرنٹ کرنہٕ۔ ڈایمنڈ سوترا بنے جاپانٕچ فٔسٹ بُک۔ ٹھیٖک چھا بیٹو؟ یعنی کہ فیمس، یعنی کہ وارٕ وارٕ یوٗت میوٗل اَتہِ فروغ پرنٹ کلچرُک کہِ جاپان چہِ لایبریری تام آیہِ book. Famous topics like cooking, travelling, music and women. یِمَن پٮ۪ٹھ آیہِ واریاہ ٹاپِکس لیکھنہٕ۔ ٹھیٖک چھا بیٹو؟ اور وارٕ وارٕ پھٔہلیو یہِ پرنٹ کلچر پتہٕ دُنیاہس۔ ٹھیٖک چھا بیٹو؟